السلام علیکم ٹاٹھیو بوزن والیو آز چھِ مےٚ تہنٛدِ خٲطرٕ أنمٕژ شال سٕنٛز دٔلیٖل دَپان برٛونٛہہ کالہِ اوس اکھ شال أمِس اوس کمرس پٮ۪ٹھ زیوٗٹھ وال اکہِ دۄہ دوٚپُن چھَنا صلح بہٕ ژٹناو یہِ وال تہٕ گوٚو نٲیِد دُکانس پٮ۪ٹھ تہٕ دوٚپُن نٲیدس نٲیِد کاکا مےٚ ژٹکھا یہِ وال نٲیدن دوٚپنس عٲش کٔرِتھ تُجِن کٲژ تہٕ ژوٚٹنس وال دَپان یُتھُے نٲیدن وال ژوٚٹ شال کاکن لٲج لڑٲے دوٚپنس ژےٚ کیٛازِ ژوٚٹُتھ وال نٲیدن دوٚپنس ژے ووٚنُتھ شال کاکن لٲجنس لڑٲے دوٚپنس نتہٕ دِم وال نتہٕ دِم کٲژ نتہٕ دِم وال نتہٕ دِم کٲژ نٲیدن تُج کٲژ تہٕ دِژنس شال کاکن رٔٹ کٲژ تہٕ درٛاو کٲژ ہٮ۪تھ دَپان کٲژ ہٮ۪تھ ییٚلہِ شال کاک درٛاو پکان پکان ووت برٛونٛٹھ کُن أمۍ وُچھ اکھ تیٖر روش تیٖر نٮ۪تان شراکہِ سۭتۍ دَپان شال کاک گوس برٛونٛہہ کُن تہٕ دوٚپنس ژےٚ کیٛازِ سُہ تیٖر نٮ۪تان شراکہِ سۭتۍ رٹ میٛٲنۍ کٲژ یہِ کَمہِ خٲطرٕ چھِ دَپان تیٖر رٲچھ رٔٹ کٲژ تہٕ لوٚگ تیٖر نٮ۪تنہِ أمِس پھٕٹ کٲژٕے شال کاکن لٲج لڑٲے دوٚپنس نتہٕ دِم کٲژ نتہٕ دِم کٹھ نتہٕ دِم کٲژ نتہٕ دِم کٹھ تیٖر رٲچھ تُل کٹھ اکھ تہٕ دیُتنس دَپان شال کاکن تُل کٹھ نکھس تہٕ درٛاو کٹھ ہٮ۪تھ دَپان پکان پکان ووت شال کاک برٛونٛٹھ اَتہِ وُچھ أمۍ أکِس جایہِ خانٛدر تہٕ خانٛدرٕ وٲلۍ ٲسۍ مازٕ باپتھ برٲرۍ سوٚمبراوان ییٚلہِ شال کاکن وُچھ دِژنکھ کرٛیکھ دوٚپنس تُہۍ کیٛازِ سُہ برٲرۍ سوٚمبراوان مازٕ خٲطرٕ رٔٹِو میون کٹھ یہِ کَمہِ خٲطرٕ چھُ یِمو روٚٹُکھ کٹھ تہٕ مورُکھ دَپان کٹھ یُتھُے مورُکھ شال کاکن لٲج لڑٲے دوٚپنکھ نتہٕ دِیوم کٹھ نتہٕ دِیوم مہری نتہٕ دِیوم کٹھ نتہٕ دِیوم مہری یِمو تُجکھ مہری تہٕ دِژہس شال کاکن کٔر مہری تھپھ تہٕ درٛاو دَپان مہری ہٮ۪تھ ووت شال کاک پکان پکان أکِس جایہِ تہٕ اَتہِ وُچھ أمۍ اکھ پٲر تہٕ گوٚو پارِ منٛز مہری ہٮ۪تھ اَتہِ وُچھ أمۍ اکھ بُڈٕ زٔنۍ بتہٕ ہٮ۪وان پھیرُن شال کاکن دِژنس کرٛیکھ دوٚپنس بُڈٕ موجی ژٕ کیٛازِ پھیرکھ بتہٕ مہری کَمہِ خٲطرٕ چھِ نیر سایڈس یہِ پھیرِ پانے بتہٕ دَپان مہری پھیوٗر بتہٕ أمۍ تُل ایم ڈُل تہٕ ایم ڈُل پیوٚو ؤسِتھ مہری دٔز شال کاکن لٲج لڑٲے دوٚپنس نتہٕ دِم مہری نتہٕ دِم بتہٕ دیگ نتہٕ دِم مہری نتہٕ دِم بتہٕ دیگ بُڈٕ ماجہِ تُج بتہٕ دیگ تہٕ دِژنس شال کاکن رٔٹ بتہٕ دیگ تہٕ درٛاو بتہٕ دیگ ہٮ۪تھ دَپان ییٚلہِ شال کاک بتہٕ دیگ ہٮ۪تھ درٛاو برٛونٛٹھ کُن ووت اَتہِ وُچھُن گوٗر کھٮ۪وان دۄدس سۭتۍ سٮ۪کھ تہٕ ییٚلہِ شال کاکن وُچھ تہٕ دِژنس کرٛیکھ دوٚپنس ہتا گوریا ژٕ کیٛازِ چھُکھ دۄدس سۭتۍ سٮ۪کھ کھٮ۪وان رٹ میٛٲنۍ بتہٕ دیگ یہِ کَمہِ خٲطرٕ چھِ گورۍ رٔٹ بتہٕ دیگ تہٕ کھیٚیِن دَپان شال کاکن لٲج لڑٲے دوٚپنس نتہٕ دِم بتہٕ دیگ نتہٕ دِم گاو نتہٕ دِم بتہٕ دیگ نتہٕ دِم گاو دَپان گوٗرۍ تُج گاو اکھ تہٕ دِژنس شال کاکن کٔر گایہِ تھپھ تہٕ درٛاو گرٕ کُنتھ دَپان ییٚلہِ شال کاک گاو ہٮ۪تھ گرٕ کُن پکان اوس یہِ وٕچھُکھ باقیو شالو تہٕ یِمن لٔج شال کاکٕنۍ ژارنہِ دوٚپُکھ ہو شال کاکن أنیٛاکھ گاو تہٕ یہِ کھیٚیاو دۄد أسے شال کاکس ہاوو دَپان أتھۍ سۭتۍ ووت شال کاک گاو ہٮ۪تھ گرٕ تہٕ تھٲوٕن گاو گانس منٛز دَپان أمِس بیٖٹھۍ باقی شال زاگۍ زِ شال کاک کیٛاہ کرِ گایہِ سۭتۍ دَپان شال کاکن گٔنٛڈ گاو تہٕ دوٚپنس گوٚو مٲجی بہٕ اَنَے ژےٚ خٲطرٕ گاسہٕ ژٕ دِہَم دۄد مگر توٚتتھ تام تھٲیزِ نہٕ دروازٕ کِہیٖنۍ یوٚتتھ تام نہٕ بہٕ واپس یِمہٕ تہٕ پتہٕ وَنَے گاو موجی مےٚ اوٚن مےٚ گاسہٕ بوریے برس تھاو توریے مےٚ دِ دۄد ژٹ ووریے دَپان گوٚو دوٚپنس اَدٕ سا شال کاکا ٹھیٖک چھُ توٚتتھ تام تھاو نہٕ بہٕ دروازٕ کِہیٖنۍ دَپان أتھۍ سۭتۍ درٛاو شال کاک گاسہٕ اَننہِ یُتھُے یہِ برٛونٛٹھ کُنتھ ووت باقی شال آے پھٕٹرووُکھ گانُک دروازٕ تہٕ مٲرکھ شال کاکس گاو تہٕ درٛاے پانس دَپان شال کاک یُتھُے گاسہٕ ہٮ۪تھ گرٕ کُن ووت أمۍ وُچھ شال پانہٕ ؤنۍ پھِپساے کران یہِ درٛاو پانس سیوٚدُے گرٕ وٲتِتھ وٕچھُن گانس اَڈلیُکٕے دروازٕ دَپان یُتھُے أمۍ دروازٕ کھول اَتہِ وٕچھُن گاو مٲرِتھ دَپان شال کاکس کھوٚت واریاہ شرارت دوٚپُن ہو تَوَے ٲسیا ہُم شال پانہٕ ؤنۍ پھِپساے کران یِمو چھکھا مےٚ گاو مٲرمٕژ یِمنَے بہٕ ہاو دَپان شال کاکن تُل یِہوٚے گاسہٕ أمِس ٲس اکھ پٲر ترٛووُن یہِ پارِ تل گاسہٕ بیٚیہِ تھوونَس أڑ ہنا أنٛدۍ أنٛدۍ
तो गो बाकियन शालन साल करने दोपनुक तहे सह छु सोबस मीन दावत दपान शाल गई ये बूजित सठा खुश दोपुक हो शाल काक दी अस दावतस मज गाव दपान अथ सत गई रातच राथा सुबस आय सारी शाल समित खुशी सान दोपुक अस हसा छि खिन दावत युथे हम शाल काकुन गर वत चन शाल काकन पार मज दपान पार दितन नेबर दरवाजस तोर तो दितन नेबर गासस नार दपान युथे शालन ताव खोत लग टिक टिक करने तो द्राय दरवाजस कुन लग दरवाज दागने दपान अत ओस दरवाजस थुमत शाल काकन नेबर तोर येल न अमन दरवाज खोला कहें तो लग वन शाल काको दहा शाल काकन दोपनुक नीम लर फिरू शाल काको दहा शाल काक छुक दपान हेम लर फिरू दपान ई वनान वनान दद सारी शाल तो शाल काकस पे वनजी शहलत तो लोग पानस असने तो गो खुश।